بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر گُزار پنٛنِس پروردگارِ عالمین سُنٛد، توفیٖق الٰہی کوٚرُن عطا کہِ یِم بیٚیہِ کینٛہہ مسٲیِل کَرٕ بیان۔ عرض اوسُس کران پٔتمٮ۪ن مسٲیلن منٛز کہِ غسلِ جنابتٕکۍ کینٛہہ مسٲیِل، غسلِ ارتماسی تہٕ غسلِ ترتیٖبی۔ تِم سٲری کٔرۍ مۄختصرن، یہِ زن ضروٗریات چھُ، تہِ کوٚر بیان۔ اگر کٲنٛسہِ زنانہِ کینٛہہ غسل آسن وٲجِب، سُہ ہیٚکہِ اَکے آبہٕ سۭتۍ ترٛیٚشوٕنی ہٕنٛز نیت ذہنس منٛز تھٲوِتھ غسل ہیٚکہِ کٔرِتھ۔ وۄنۍ چھُ اَتٮ۪تھ سوال، آیا اَتھ چھِ تِمے شرٲیِط یِم زن وضوٗوَس منٛز اَسہِ بیان کٔرۍ؟ پاک گژھِ آسُن، مطلق گژھِ آسُن، مُباح گژھِ آسُن، یہِ گژھِ نہٕ، یہِ ہسا یہِ، مُضاف آب گژھِ نہٕ آسُن، تہٕ بیٚیہِ گژھِ نہٕ غصبی بانن منٛز آسُن، بلکہِ پاک بانن منٛز، تِم تہِ گژھن مُباح آسٕنۍ۔ پتہٕ گوٚو بیٛاکھ سوال اَتٮ۪تھ پٲدٕ، اگر اِنسانس غسلِ مسِ میت چھُ، غسلِ مسِ میت چھُ تِتھے پٲٹھۍ غسل کرُن یِتھ پٲٹھۍ غسلِ جنابت چھُ۔ وۄنۍ چھُ أتھی بیٛاکھ مسلہٕ، اگر اِنسانس جبیٖر اوس، یعنی زخم اوس بدنس آمُت، آیا یہِ کیٛاہ سا ہیٚکہِ کٔرِتھ؟ یہِ ہیٚکیٛاہ غسلِ ارتماسی کٔرِتھ؟ نہ، أمۍ سٕنٛدِ باپتھ چھُ غسلِ ارتماسی بٲطِل، بلکہِ أمِس چھُ غسلِ ترتیٖبی کرُن وٲجِب۔ اگر کٲنٛسہِ جبیٖر آسہِ، جبیٖرا ووٚن اَسہِ، اگر کٲنٛسہِ زخم آسہِ یا پھُٹمٕژ نٔر آسٮ۪س یا پھٮ۪پھُر آسہِ، پتہٕ آسہِ تتھ پٮ۪ٹھ پٔٹ لٲگِتھ یا بندیز لٲگِتھ، یہِ ہیٚکہِ نہٕ غسلِ ارتماسی کٔرِتھ کینٛہہ۔ اگر یہِ غسلِ ارتماسی کرِ، غسلِ ارتماسی چھُ بٲطِل۔ بیٚیہِ چھُ کس سٕنٛدِ باپتھ غسلِ ارتماسی بٲطِل؟ اگر کانٛہہ روزٕ در آسہِ، روزٕ دٔری منٛز یہِ غسلِ ارتماسی کرِ، تٔمۍ سُنٛد غسل تہِ چھُ بٲطِل، حتیٰ روزٕ دۄہس تہِ چھُ اشکال، روزٕ دۄہ تہِ گژھِ بٲطِل، کیازِ أمۍ سُنٛد سر گژھِ نہٕ سورُے آبس تل گژھُن کینٛہہ۔ دوٚیِم، یُس زن احرامس منٛز آسہِ، احرامِ عمرس منٛز ٲسۍتن یا احرامِ حجس منٛز ٲسۍتن، اگر یہِ غسلِ ارتماسی کرِ، أمۍ سُنٛد غسل تہِ چھُ بٲطِل، یہِ تہِ ہیٚکہِ نہٕ غسلِ ارتماسی کٔرِتھ۔ یِمن جاین چھُ غسلِ ترتیٖبی کرُن وٲجِب، ہم یُس زن روزٕ در آسہِ یا یُس زن احرامِ حجس منٛز آسہِ یا ییٚمِس زن جبیٖر آسہِ۔ أمِس اِنسانس چھُ غسلِ ترتیٖبی کرُن وٲجِب، نہ کہِ غسلِ ارتماسی۔ اگر یہِ غسلِ ارتماسی کرِ، غسلِ ارتماسی أمۍ سُنٛد چھُ بٲطِل، بیٚیہِ چھُ گۄناہ کران۔ وۄنۍ چھُ اَتھی بیٛاکھ سوال، آیا میتس ہیٚکو حظ غسلِ ارتماسی کٔرِتھ؟ افضل چھُ تٔمِس تہِ گژھِ ترتیٖب یُن کرنہٕ۔ گۄڈٕ گژھِ تٔمۍ سُنٛد سورُے بدن یُن پاک کرنہٕ۔ پاک کرنہٕ پتہٕ یِتھ پٲٹھۍ أسۍ غسلِ جنابت باپتھ چھِ سرس تہٕ گردنہِ آب ترٛاوان، یِتھے پٲٹھۍ گژھِ گۄڈٕنیتھ سُہ تٔمِس ترٛاوُن سِدرِ ہُنٛد آب۔ بدن پاک کرنہٕ پتہٕ ترٛےٚ غسل چھِ تٔمِس میتس پٮ۪ٹھ وٲجِب، یُس اِنسان مران چھُ، زنان ٲسِن یا مرد ٲسِن، ترٛےٚ غسل چھِ أمِس پٮ۪ٹھ تہِ وٲجِب۔ اکھ چھُ غسلِ سِدر، بیٛاکھ گوٚو غسلِ کافوٗر، بیٛاکھ گوٚو غسلِ آبِ خٲلصہٕ سۭتۍ غسل کرُن۔ یہِ سِدر تہِ گژھِ تِژٕے ہن ترٛاونہٕ، یہِ گژھِ نہٕ آبہٕ مُضاف گژھُن، یا کافوٗر تہِ گژھِ تیُتُے یُن ترٛاونہٕ، اتھ گژھن نہٕ لوٗکھ ونٕنۍ یہِ چھُ مُضاف آب، بلکہِ اتھ گژھن ونٕنۍ یہِ چھُ کافوٗرُک آب، یہِ چھُ سِدرِ ہُنٛد آب۔ پاک کرنہٕ پتہٕ، بدن پاک کرنہٕ پتہٕ چھُ کلس تہٕ گردنہِ أمِس تِتھے پٲٹھۍ آب ترٛاوُن، یِتھ پٲٹھۍ غسلِ جنابتس منٛز اَسہِ بیان کوٚر۔ پتہٕ دٔچھنہِ طرفہٕ، پتہٕ کھوورِ طرفہٕ چھُ گۄڈٕنیتھ أمِس ترٛےٚ غسل، ترٛیٚیہِ لٹہِ دیُن آبِ سِدرِ سۭتۍ، گۄڈٕنیتھ کلس تہٕ گردنہِ، پتہٕ دٔچھنہِ طرفہٕ، پتہٕ کھوورِ طرفہٕ۔ پتہٕ گوٚو آبِ کافوٗر، یِتھے پٲٹھۍ کلس تہٕ گردنہِ، پتہٕ دٔچھنہِ طرفہٕ، پتہٕ کھوورِ طرفہٕ۔ پتہٕ چھُ آبِ خٲلصہٕ سۭتۍ أمِس یِمے ترٛےٚ غسل دِنۍ، کلس تہِ، دٔچھنہِ طرفہٕ تہِ تہٕ کلس گردنہِ، دٔچھنہِ طرفہٕ تہِ تہٕ کھوورِ طرفہٕ۔ یہِ چھُ بیٛاکھ مسلہٕ یُس زن میتس پٮ۪ٹھ چھُ گژھان۔ آیا یہِ چھا سا مُضاف آب گژھِ؟ نہ، اتھ تہِ گژھِ نہٕ مُضاف، اتہِ تہِ گژھِ آبِ مطلق آسُن، خٲلص آب آسُن۔ ولی ہُتٮ۪تھ چھُ آبِ کافوٗر، آبِ سِدر، یہِ چھُ وٲجِب أمِس۔ اگر نہٕ کُنہِ ساتہٕ اوس، نہ بنے سِدرٕے، نہ بنیو کافوٗرٕے، تیٚلہِ گژھِ أتھۍ نیتس پٮ۪ٹھ تمہِ بدل آبِ خٲلصہٕ سۭتۍ أمِس غسل دیُن۔ اگر ییٚمہِ ساتہٕ نہٕ بنی، یعنی مُشکِلات چھِ، سُہ چھُ بیابان ہُنٛد، کُنہِ چھُنہٕ کِہیٖنۍ، آبِ خٲلصٕے یوت چھُ مُمکِن، أمِس چھِ ترٛےٚ غسل دِنۍ اَمے آبِ خٲلصہٕ، مگر بنے تہِ آبِ کافوٗر کہِ بدلہٕ اکھ، سِدرٕ بدل اکھ، تہٕ آبِ خٲلص چھُس وٲجبٕے تَمہِ پتہٕ۔ ولی اگر اِنسانس بنہِ، یوٗت اِنسان کوٗشِش گژھِ، اِمکان گژھِ، سِدر تہٕ کافوٗر گۄڈٕ دیُن، پتہٕ گژھِ آبِ خٲلص دیُن۔ اگر اِنسان کُنہِ ساتہٕ بنیو نہٕ، مُمکِنٕے گوٚو نہٕ، تِتھۍ گٔے حالات، مُمکِنٕے گوٚو نہٕ، نہ بنیو کافوٗرٕے، نہ بنیو سِدرٕے، أمِس چھِ ترٛےٚ غسل تیٚلہِ اَمے آبِ خٲلص دِنۍ، مگر بنے تہِ آبِ کافوٗر تہِ تہٕ بنے تہِ آبِ خٲلص تہِ۔ یِم چھِ میتس پٮ۪ٹھ وٲجِب۔ وۄنۍ چھُ أتھی بیٛاکھ بحث، یُس زن غسلِ زنانن ہٕنٛدِ باپتھ ترٛےٚ غسل چھِ۔ اکھ چھُ غسلِ استحاضہ، غسلِ نفاس تہٕ غسلِ حیض۔ حیض چھُ پرٛٮ۪تھ أکِس بالغ کورِ، یۄس زن بالغ کوٗر آسہِ، أمِس چھُ بالغ گژھنہٕ پتہٕ یہِ خوٗن وٕچھان۔ یہِ خوٗن چھُ کم سے کم 3 دۄہ، زیادٕ کھۄتہٕ زیادٕ 10 دۄہن پرٛٮ۪تھ مومِن زنانہِ منٛز نظرِ گژھان۔ یۄس تہِ مومِن مُسلمان، یۄس تہِ زنانہ آسہِ، أمِس منٛز چھُ یہِ پرٛٮ۪تھ رٮ۪تہٕ کم سے کم 3 دۄہ، زیادٕ کھۄتہٕ زیادٕ 10 دۄہ، یَتھ أسۍ وَنان چھِ ماہانہ، یعنی پرٛٮ۪تھ رٮ۪تَس منٛز چھُ یہِ أمِس ماجہِ بیٚنہِ کَرُن، مگر یہِ چھُ گژھان بالغ گژھنہٕ پَتہٕ۔ اگر أمۍ کورِ بالغ گژھنہٕ برٛونٛہہ یہِ خوٗن وٕچھ، دَپان یہِ چھُنہٕ خوٗنہِ حیض کینٛہہ، بلکہِ یہِ چھُ خوٗنہِ استحاضہ۔ خوٗنہِ استحاضہ ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ، مگر خوٗنہِ حیض چھُ مُشخص رٮ۪تَس منٛز یِوان، پرٛٮ۪تھ رٮ۪تہٕ مُشخص۔ یہِ 3 دۄہ، کم سے کم 3 دۄہ، زیادٕ کھۄتہٕ زیادٕ 10 دۄہ۔ کٲنٛسہِ کورِ چھُ آسان 4 دۄہَن عادت، کٲنٛسہِ چھُ آسان 3 دۄہَن، کٲنٛسہِ چھُ آسان 5 دۄہَن، کٲنٛسہِ چھُ آسان 7 دۄہَن، کٲنٛسہِ چھُ آسان 10 دۄہَن۔ 10 دۄہ علاوٕ چھُنہٕ آسان، 3 دۄہو کم تہِ چھُنہٕ آسان۔ وۄنۍ اگر کٲنٛسہِ کورِ خوٗن وُچھ، مگر یہِ وُچھُن 2 دۄہَن، پتہٕ گٔیہِ پاک، منٛزٕ گٔے بیٚیہِ 3-5 دۄہ، پتہٕ وُچھُن بیٚیہِ خوٗن۔ کُل گوٚو یِم مجموعہ گٔے یِم زَن 3 دۄہو، گۄڈٕنِکٮ۪ن 2 دۄہَن وُچھُن، پتہٕ گٔیہِ پاک۔ پتہٕ گوٚو ژوٗرمہِ پٮ۪ٹھ، پٲنٛژمہِ پٮ۪ٹھ، منٛزٕ گٔے 4 دۄہ، پتہٕ گوٚو خوٗن جٲری۔ پتہٕ وُچھان چھِ یہِ خوٗن 5 دۄہَن۔ یِم پٔتمٮ۪ن 5 دۄہَن ہُنٛد خوٗن چھُ خوٗنہِ حیض۔ یِم زَن گۄڈٕنِکٮ۪ن 2 دۄہَن أمۍ خوٗن وُچھ، سُہ چھُنہٕ خوٗنہِ حیض کینٛہہ، بلکہِ سُہ چھُ خوٗنہِ استحاضہ، یا آسہِ سُہ زخمُک خوٗن، نتہٕ آسہِ پھٮ۪پھرُک خوٗن، نتہٕ آسہِ بکارتُک خوٗن۔ اَتھ چھُ پتہٕ أمِس پانَس وُچھُن، یہِ کُس خوٗن اوس۔ کیٛازِ کم سے کم 3 دۄہَن گژھِ پَے در پَے یہِ خوٗن أمِس زنانہِ ہٕنٛدِ رحمہٕ منٛز نیرُن۔ اگرچہِ فمسٕے تانٮ۪تھ واتہِ، یہِ چھُنہٕ ضروٗری یہِ گژھِ خٲرج گژھُن، مگر أمِس آسہِ باسان شرم گاہَس تانۍ ووت یہِ خوٗن، فمبَس تانۍ ووت یہِ خوٗن، یہِ خوٗن گژھِ کم سے کم 3 دۄہَن جریان پٲدٕ گژھُن۔ اگر یہِ 3 دۄہو کم 2 دۄہَن روٗد، نہ، یہِ چھُنہٕ خوٗنہِ حیض کینٛہہ، کم سے کم 3 دۄہ۔ اگر پتہٕ 3 دۄہَن أمۍ یہِ برابر یہِ خوٗن وُچھ، 3 دۄہو پتہٕ گٔے یہِ پاک، منٛزٕ گٔے 2-4 دۄہ، 4 دۄہ گٔے، بیٚیہِ گٔے 4 تہٕ 3 گٔے 7، پتہٕ وُچھ أمۍ بیٚیہِ خوٗن 3 دۄہَن۔ یِم گۄڈٕنِکۍ 3 دۄہ، مٔنٛزِم 4 دۄہ تہٕ پٔتِم 3 دۄہ، یِم چھِ سمے کُل 10 دۄہ۔ یِم سٲری اولہٕ پٮ۪ٹھ تا ٲخرس تانٮ۪تھ چھِ أمِس یِم خوٗنہِ حیض، یِم 10وَے دۄہ چھِ خوٗنہِ حیض۔ نہ، اگر أمۍ گۄڈٕنِکٮ۪ن 2 دۄہَن وُچھ خوٗن، منٛزٕ گٔے 4-5 دۄہَن پاک، پتہٕ وُچھُن یہِ ہسا یہِ 3 دۄہَن خوٗن، پٔتِم 3 دۄہ چھِ خوٗن، پٔتِم 3 دۄہ چھِ خوٗنہِ حیض، برٛہِم گۄڈٕنِکۍ 2 دۄہ چھِنہٕ خوٗنہِ حیض کینٛہہ۔ اگر أمۍ وُچھ وۄنۍ، گۄڈٕنِکٮ۪ن 2 دۄہَن وُچھ أمۍ خوٗن، پتہٕ گٔے یہِ 2-3 دۄہَن پاک، پتہٕ وُچھُن 8 دۄہَن یا 10 دۄہَن خوٗن، دوٚیِم یُس زَن 10 دۄہَن أمۍ خوٗن وُچھ، سُہ چھُ خوٗنہِ حیض۔ اگر أمۍ وُچھ نہ، وۄنۍ چھُ بیٛاکھ مسئلہٕ، اگر أمۍ وُچھ گۄڈٕنِکٮ۪ن 3 دۄہَن پَے در پَے خوٗن، منٛزٕ گٔے پاک، پتہٕ وُچھ أمۍ بیٚیہِ 10 دۄہَن خوٗن، آیا یہِ چھا؟ نہ، یہِ زَن أمِس گۄڈٕنِکۍ 3 دۄہ تہٕ پٔتِم ہُمو 10 دۄہو منٛز نِیہِ 7 دۄہ، یہِ گوٚو خوٗنہِ حیض۔ یِم زَن پٔتِم 3 دۄہ چھِ یِمو 10 دۄہو علاوٕ، تَتھ چھِ وَنان خوٗنہِ استحاضہ۔ یعنی الگ الگ مسئلہٕ چھِ یِمَن مومنیٖن مومناتَن ہٕنٛدِ باپتھ، یِم زَن سٲنۍ فقہن بیان چھِ کٔرمٕتۍ۔ یہِ خوٗنہِ حیض چھِ سیدٕ کوٗر 60 ؤرشہِ تام وٕچھان، یۄس زَن ؤمی کوٗر چھےٚ، سۄ چھےٚ 50 ؤرین تام وٕچھان۔ 50 ؤریو پتہٕ چھِ أمِس یائسہ وَنان۔ سیدٕ کورِ چھِ 60 ؤرِیَس تام ہٮ۪کان یہِ خوٗن وٕچھِتھ، 60 ؤری پتہٕ ہیٚکہِ نہٕ یہِ خوٗن وٕچھِتھ کینٛہہ، تَس چھِ یائسہ وَنان۔ تَمہِ پتہٕ اگر سُہ خوٗن وٕچھِ، تَتھ چھِ وَنان خوٗنہِ استحاضہ۔ خوٗنہِ استحاضہ ہیٚکہِ کُنہِ ساتہٕ ؤنِتھ، تَتھ چھُنہٕ کانٛہہ حد مُقرر۔ سُہ گٲنٛٹَس آسہِ ہا، 2 دۄہَن آسہِ ہا، 5 دۄہَن آسہِ ہا، 15 دۄہَن آسہِ ہا، رٮ۪تَس آسہِ ہا، تَتھ چھِ پَتہٕ ترٛےٚ قٕسٕم۔ یا چھُ خوٗنہِ استحاضہ، خوٗنہِ استحاضہ قلیلہ، نَتہٕ چھُ متوسطہ، نَتہٕ چھُ کثیرہ۔ قلیلہ باپتھ چھِ پَنٕنۍ احکام، استحاضہ متوسطہ باپتھ چھِ پَنٕنۍ احکام، کثیرہ باپتھ چھِ پَنٕنۍ احکام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔